السلام علیکم۔ کارٹوٗن کشمیٖری ڈِبیٹ مسافر لڑاے منٛز چھُ تُہُنٛد خٲر مقدم۔ اَسہِ سۭتۍ چھِ آز پیپلز کانفرنسٕکۍ جناب سجاد غنی لون صٲب تہٕ نیشنل کانفرنسٕکۍ سربراہ جناب عمر عبداللہ صٲب موجود۔ سجاد صٲب تہٕ عمر صٲب۔ جناب، اَسہِ کُن وٕچھِو۔ تُہُنٛد علی مقدم، یہِ ہسا یہِ خٲر مقدم۔ شُکریہ۔ عمر صٲب، گۄڈٕنیتھٕے ؤنۍتو مےٚ تُہۍ، اگر تۄہہِ کُنہِ جایہِ دعوت کرنو، باے the وے، خۄدا رٔچھِن، پتہٕ دِنو تۄہہِ اَلہٕ ہَچَن تہٕ ہاکَس سۭتۍ بَتہٕ، تُہۍ کیٛاہ کٔرِو؟ کہ ہم جا کے سڑکوں پہ احتجاج کریں گے، ماحول بگاڑیں گے، یہاں کے نوجوانوں کو گمراہ کرنے کی کوشش کریں گے۔ اَے درٛوو اَرکھور، ژٕ تہٕ سجاد لونا کٔرِو برابر نانٹہِ پھٔلِس پٮ۪ٹھ مسافر لڑٲے۔ کِنہٕ حظ سجاد صٲب؟ وہ تو دنیا کو معلوم۔ بالکل، بالکل۔ اچھا عمر صٲب، مےٚ ؤنۍتو، مودیَن نیوٗ اَسہِ دفعہ 370، تُہۍ ہیٚکوا تٔمِس نِش سُہ واپس حٲصِل کٔرِتھ؟ ہم جناب مودی صاحب سے یہ واپس حاصل کریں گے۔ سجاد صٲب، یہِ چھِ وَنان، أسۍ اَنو دفعہ 370 واپس، مگر مےٚ چھُ باسان، یہِ چھُ وَنان ٹر۔ تۄہہِ کیٛاہ چھُو باسان؟ ہمارے کشمیری میں ایک بات کہتے ہیں، ٹرباز۔ سجاد صٲب، تُہُنٛد وَننُک مطلب چھُ عمر صٲب چھُ ٹر باز۔ عمر صاحب اب انشاءاللہ کشمیر کے سب سے بڑے ٹرباز بن رہے ہیں۔ تۄہہِ کِتھ پٲٹھۍ حظ باسیو یہِ چھُ ٹر باز؟ چھُ اکھ اکھ ٹر ونان، اللہ تعالیٰ دِیِن معٲفی۔ How dare you tell me? ٹرباز۔ Don't tell me this thing. ہے، اکھ سیکنڈ، اکھ سیکنڈ، اکھ سیکنڈ۔ فاروق عبداللہ صٲب، مےٚ ؤنۍتو تُہۍ، اگر سجہِ لالس تہٕ عمر لالس ٲس لڑٲے چلان، ژٕ کیٛازِ ووٚتھُکھ منٛز؟ ییٚتہِ چھا مٲلۍ پتھر گیم چلان؟ ہاں؟ اتھ ونان حبس خانٛدر نب نژا ٹرنک ہٮ۪تھ۔ نیر حظ کُنہِ جایہِ بیٖڑی دما چےٚ۔ اچھا، سجہِ لالا، کیٛاہ اوسُکھ ژٕ ونان؟ مجھے بڑا فیل ہوا، اللہ قسم، بہت زیادہ فیل ہوا۔ ہے، کینٛہہ نہ حظ چھُنہٕ پرواے، کینٛہہ نہ حظ چھُنہٕ پرواے، مےٚ حظ ٲس ودان پتہٕ، یہِ چھُ فاروق صٲب یُتھُے، وۄنۍ کیٛاہ کروس؟ لیکن دیکھیے کیا بولا انہوں نے۔ ہے، سُہ نہ حظ بلاے، أمۍ حظ ووٚنُے اوترٕ مودیَس تہِ، how dare you، وۄنۍ کیٛاہ حظ کروس؟ شُرۍ کٔر غلطی، سُہ ما پزِ مارُن، سُہ پزِ سمجھاوُن۔ بیٚیہِ حظ وَنَے بیٛاکھ کَتھ، یِتھ پٲٹھۍ تُہۍ ٲسِو نہٕ حظ MLA، اگر ہم ہوتے نا، ہم لوگوں کے لیے کچھ کرتے۔ اب نیا ٹر ہے کہ اگر ہم ہوتے تو کیا کرتے؟ ہے، ژٕ چھُکھ حظ مےٚ وَنان ٹر باز، مےٚ؟ اکھ مِنٹ رُکو ژٕ، اکھ مِنٹ۔ یِم بلاکٕکۍ بانڈٕ تیٖتۍ ڈرٛٮ۪ن کُس اوس پرسٕچ تام کھٮ۪وان؟ عمر صٲب، ژٕ کیٛازِ چھُکھ گژھان پھٔلۍ أسۍ أسۍ؟ پوٚز چھُنہٕ حظ؟ سچائی ہے، اس سچائی سے انکار کیوں؟ عمر صاحب ٹرباز۔ عمر صاحب ٹرباز۔ ژھۄپہٕ کٔرِو اکھ مِنٹ حظ۔ ٹرباز۔ ہے کاکا، تُہۍ چھِو نا منٛدچھان؟ تُہۍ کیٛازِ چھِو گنٛڈنہٕ یِوان پَتہٕ ہنا؟ اَمہِ کھۄتہٕ أنۍزیون یہِ گاو گاسہٕ تھوٚپ کھیٚنٲیِتھ۔ ژیٖرۍ چھُنا پَتہٕ دۄد گاران، گوٚو ہدٕر۔ عمر لالا، ژٕ چھُکھ کِتھ کٔنۍ گژھان، ژٕ چھُکھ یوٗتاہ آسان؟ ہاں؟ کٔرِو ژھۄپہٕ اکھ مِنٹ۔ اچھا عمر صٲب، مےٚ ؤنۍتو تُہۍ سٲری سیاست دان کیٛازِ چھِو یِم غریٖبَن ہٕنٛدۍ IAY مکان پانَس کھٮ۪وان؟ جمہوریت میں جس کی جیت، اس کا فیصلہ۔ اوکے عمر صٲب، مےٚ چھِ پَے تُہۍ چھِو سٲنِس خوٗنَس ٹیٚکۍ کران۔ وۄنۍ وَنَے بہٕ یار برادٔری منٛز کَتھ اَکھ، بوز کَتھ۔ بالکل، بالکل۔ مودیَن حظ نیوٗ مےٚ خانی ڈَبہٕ، سُہ ہٮ۪کھ حظ تٔمِس واپس، ووٹ ترٛاوَے بہٕ ژٕے۔ ہم جناب مودی صاحب سے یہ واپس حاصل کریں گے۔ ہے شُکریہ عمر صٲب، پَتہٕ کَرناوَتھ بہٕ ژٕ تہِ خانی مُشُک۔ وہ ہم سے نہیں ہوگا۔ کیٛازِ حظ؟ اور واپسی کی کوئی امید نہ رکھیں آپ، نہیں ملے گا آپ کو۔ ہے بہٕ حظ اوسَے جوک کران، بَلاے حظ لَگَے۔ نہیں ملے گا آپ کو۔ ہے ژٕ حظ چھُکھ پٔزی ٹر باز، بہٕ حظ ووٚنُتھ بہٕ دیٛاوناوَے خانی ڈَبہٕ واپس، وۄنۍ چھُکھ وَنان نہیں ملے گا آپ کو۔ اکھ اکھ ٹر ونان، اللہ تعالیٰ دِیِن معٲفی۔ کُس حظ؟ عمر صاحب، عمر صاحب۔ تہٕ ناظریٖن، مےٚ چھُ باسان ییٚتہِ گژھِ لاسٹَس پٮ۪ٹھ مسافر لڑٲے، اس لیے وَنہٕ بہٕ لاسٹَس پٮ۪ٹھ شعر اکھ کہِ سیاست دانو کٲشرٮ۪ن کٔرۍ تان، پانَس کھیٚیَکھ IAY مکان، جایہِ جایہِ وٲتِتھ چھِ کۄکُر کھٮ۪وان تہٕ بیٖڑی دام چٮ۪تھ چھِ دۄل پٮ۪وان۔ تہٕ ناظریٖن، کارٹوٗن کشمیٖری ڈِبیٹ 2 کرو أسۍ ییٚتی اختتام۔ لایک تہٕ بیٚیہِ کٔرِو کمنٹ ضروٗر۔ Subscribe now and press the bell icon. Never miss an update.